اسلام علیکُم، بیٚیہِ اَکہِ پھِرِ چھِ تُہُنٛد ویلکَم سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ ناو چھُ کُکِنٛگ وِتھ اَسما. آز بَناو أسۍ سبٕز ہاکٕچ اَکھ زَبردست ریسِپی. ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کمنٹ سٮ۪کشَنَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک. چلو أسۍ کَرو وۄنۍ أزیُک یہِ ویٖڈیو سِٹاٹ. ییٚتٮ۪س کَرو یہِ ہاکھ أسۍ صاف اَصٕل پٲٹھۍ. ہاکھ مۄکلو اَسہِ ژٲرِتھ. یہِ تھوٚو اَسہِ اَصٕل پٲٹھۍ چھٔلِتھ ییٚتٮ۪س یہِ ہاکھ. وۄنۍ نِمو أسۍ یَپٲرۍ یہِ بانہٕ دانَس پٮ۪ٹھ. گَنڈَن تھاوو أسۍ نیُک نیُک کٔرِتھ. بانَس منٛز کَرو أسۍ تیٖل اٮ۪ڈ. تیٖلَس آیہِ گرٛیکھ. اَتھ منٛز ترٛاوٕنۍ أسۍ یِم گَنڈٕ. گَنڈٕ کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے ییٚتٮ۪س. گَنڈَن لوٚگ ییٚتٮ۪س اَصٕل پٲٹھۍ تٔلیُن. وۄنۍ کَرو أسۍ اَتھ منٛز یہِ رۄہَن اٮ۪ڈ. یہِ تہِ کَرو أسۍ اَصٕل پٲٹھۍ فرٛاے. ییٚتٮ۪ن ترٛاوو أسۍ اَتھ منٛز یہِ ہاکھ. ہاکھ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس یِمَن گَنڈَن تہٕ رۄہنَس سۭتۍ. ہاکَس تہِ دِمو أسۍ 4 پٮ۪ٹھ 5 مِنٹ تٔلِم. ہاکَس لوٚگ اَصٕل پٲٹھۍ تٔلیُن. ییٚتٮ۪ن کَرو أسۍ اَتھ آبہٕ لیٖٹَر اَکھ اٮ۪ڈ. وۄنۍ ترٛاوو أسۍ اَتھ لیٚدرِ چَمچہِ 2, نُن چَمچہِ 1/2, بیٚیہِ ترٛاوہوس یہِ ثوبوٗد بٲدیان, ثوبٕتۍ مَرژٕوانٛگَن 3/4. یہِ کَرو أسۍ اَصٕل پٲٹھۍ ییٚتٮ۪س مِکٕس. وۄنۍ تھاوو أسۍ یَتھ یہِ چَمچہٕ مَزٕے تہٕ پرٛارو 10 پٮ۪ٹھ 15 مِنَٹ, یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ. 10 پٮ۪ٹھ 15 مِنَٹ بعد کوٚر اَسہِ چَک. تُہۍ ہیٚکِو وٕچھِتھ یہِ سبٕز ہاکھ چھُ بِلکُل تیار تہٕ اَمِچ گرٛیوی چھِ رِڈیوٗس گٔمٕژ تہٕ یہِ ہاکھ چھُ اَصٕل پٲٹھۍ سافٹ گوٚمُت. یہِ کَرو أسۍ أکِس باولَس منٛز سٔرٕو ییٚتٮ۪س. وۄنۍ کَرو أسۍ یہِ ریسِپی ییٚتٮ۪ن بَتَس سۭتۍ ٹیسٹ. وۄنۍ اگر تۄہہِ کُنہِ تہِ لِحاظ سون أزیُک یہِ سِمپٕل ویٖڈیو آسِوٕ پَسنٛد آمُت, سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب, ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر تہٕ کمنٹ سٮ۪کشَنَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک. اللہ حافِظ.